یہودیو بوز سورہ یوسف یِمن ژٔج پَنٕنہِ زبٲنۍ کرٛیٚکھ نیٖرِتھ، أسۍ چھِ گواہی دِوان کٕہٕنۍ تہِ چھُنہٕ معبوٗد حقیٖقی بغٲر حضرت اللہ، بیٚیہِ چھُ محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ بنٛدٕ تہٕ بیٚیہِ رسول۔ سنا جس کسی نے کلام محمد، ہوا جان و دل سے فدائے محمد۔ امہِ سورہ مبارکُک تٲثیر تہِ چھُ واریاہ، اَتھ مُتعلِق چھِ عبداللہ بن عباس رضی اللہ عنہما کَرَن بیان۔ عبداللہ بن عباس کٕم ٲسۍ؟ مُفسِر قرآن، روی زٔمیٖنَس پٮ۪ٹھ گۄڈنِکۍ مُفسِر عبداللہ بن عباس رضی اللہ عنہما، رسول اللہ صلی اللہ علیہ وسلم ہَن پَتہٕ یِہٕنٛدِ خٲطرٕ دُعا کوٚر محمد الرسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ دُعا کوٚرُکھ؟ اللهم علمه القرآن وفقه في الدين۔ اللہ اکبر، یِہٕنٛدِ خٲطرٕ دُعا کَران محمد الرسول اللہ صلی اللہ علیہ وسلم، میٛانہِ رۄبہٕ ییٚمِس ابن عباس رضی اللہ عنہما ہَس کَرُن قرآنُک علم عطا، بیٚیہِ کَرُس دیٖنُک سَمٕجھ عطا۔ یِمَے بَنے پَتہٕ مُفسِرِ قرآن، یِمَے کَرَن بیان فرمان اِن حِبرم مِن الیہودِ دخل علی رسول اللہ صلی اللہ علیہ وسلم۔ تفسیر ابن عباس کے حوالہٕ فرماوان دُہا بَنیو یہوٗدٮ۪ن ہُنٛد اَکھ عٲلِم ییٚمِس ناو اوس حِبر، یِہوٚے ژاو در خدمت محمد رسول اللہ۔ فرماوان اَمہِ ساتہٕ ٲسۍ تِلاوت کَران رسول رحمت صلی اللہ علیہ وسلم، مگر تِلاوت ٲسۍ کَران سورہ یوٗسفَس۔ یہِ چھِ مدیٖنٕچ کَتھ، تِلاوت کَتھ ٲسۍ کَران سورہ یوٗسفَس، رسول رحمت صلی اللہ علیہ وسلم چھِ پَران یِہوٚے الف لام را تِلک آیات الکتاب المبین۔ تِلاوت چھِ کَران یہِ حِبر، یہِ یہوٗدٮ۪ن ہُنٛد اَکھ عٲلِم اَکھ چھُ، یہِ چھُ بوزان، یہِ چھُ سماعت فرماوان، یہِ چھُ بوزان بوزان۔ یُتھُے گوٚو أمۍ فرمو رسول اللہ صلی اللہ علیہ وسلم فرمنک من علم کہا، تُہۍ کٕم حظ یہِ ہیٚچھنٲومٕتۍ، یہِ کٔمۍ چھُو تۄہہِ یہِ سورہ ہیٚچھنٲومٕتۍ؟ یہِ چھُ یہوٗدۍ سوال کَران۔ رسول اللہ صلی اللہ علیہ وسلم فرموس اللہ تعالیٰ ہَن کوٚر یہِ سورہ مبارک مےٚ پٮ۪ٹھ نازل بذریعہ جبریل علیہ الصلوۃ والسلام۔ یہِ یہوٗدی عٲلِم درٛاو، یہِ ووت پنٛنِس علاقَس اَنٛدَر، تَتہِ أنِن سٲری جمع کٔرِتھ پنٛنہِ بٔستی اَنٛدَر، دوٚپنَکھ سورہ یوٗسُف وُچھ مےٚ، یوٗسُف علیہ الصلوۃ والسلام سُنٛد قٕصہٕ وُچھ مےٚ محمد صلی اللہ علیہ وسلم تِتھٕے پٲٹھۍ پَران قرآنَس اَنٛدَر یِتھ پٲٹھۍ توراتَس اَنٛدَر چھُ نٲزِل گوٚمُت۔ یِتھ پٲٹھۍ توراتَس اَنٛدَر أسۍ پَران چھِ یوٗسُف علیہ الصلوۃ والسلام سُنٛد قٕصہٕ، تِتھٕے پٲٹھۍ وُچھ مےٚ محمد پَران، تٔمِس کَپٲرۍ یہِ خبر؟ أمۍ تُلۍ پَنٕنۍ یِم سٲتھی سۭتۍ، راہِب سۭتۍ، کیٛازِ یِمَن آسہٕ نا نِشٲنی تہِ بیان آمٕژ کَرنہٕ توراتَس اَنٛدَر کہِ کۄس کۄس نِشٲنی آسوٕ محمد رسول۔ یِم درٛایہِ، یِمو فرمو، یِمو کوٚر بیٚیہِ سوال، تَلہٕ حظ اَسہِ بوزنٲیتو یہِ قٕصہٕ یوٗسُف علیہ الصلوۃ والسلام، یوٗسُف علیہ الصلوۃ والسلام سُنٛد واقع، بیٚیہِ بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیُتھ مقام آسہِ ہا ییٚلہِ زبانہِ مُبارک دہانَے مُبارکہٕ آسہِ ہن کلمات نیران رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ ییٚلہِ شہر آسہِ ہا مدیٖنہ، مدیٖنہ تُل نبی صلی اللہ، رۄب واتنٲیِن اَسہِ بار بار، رۄب کَرنٲے أسۍ بار بار زِیارت۔ رسول اللہ صلی اللہ علیہ وسلم چھِ سورہ یوٗسفَس تِلاوت کَران، یُتھُے پَران پَران گٔے یِم یہوٗدۍ چھِ پَنُن کَلہٕ جُکٲیِتھ بوزان، یِم چھِنہٕ پَنُن کَلہٕ تھوٚد تُلان، یِم چھِ پَنُن کَلہٕ جُکٲیِتھ بوزان۔ یُتھُے ٲخری آیت پٔر محمد رسول اللہ صلی اللہ علیہ وسلم، عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرمان مجلس اندر گٔے زورٕ آواز اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ۔ یہوٗدیو بوٗز سورہ یوٗسُف، یِمن ژٔج پَنٕنہِ زبٲنۍ کرٛیٚکھ نیٖرِتھ، أسۍ چھِ گواہی دِوان کٕہٕنۍ تہِ چھُنہٕ معبوٗد حقیٖقی بغٲر حضرت اللہ، بیٚیہِ چھُ محمد صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِ بنٛدٕ تہٕ بیٚیہِ رسول۔
سنا جس کسی نے کلام محمد ہوا جان و دل سے فدا محمد ہوا ہے نہ ہوگا میسر کسی کو بلند اس قدر ہے مقام محمد صلی اللہ علیہ وسلم یہ لی زبان مبارک سورہ یوسف بوزوں سورہ یوسف تاثیر کو یوتا یہودین کران یہود گئے اعلان کرن اشہد ان لا الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ صلی اللہ علیہ وسلم یہ زمان یہ تاثیر ہے سورہ یوسف